ہا یارٕ میٛانیو، یار مےٚ لاگُن، نتہٕ زِندٕ ہا پانے، نتہٕ زِندٕ ہا پانے اَتھ پننہِ گالُن۔ وَنہٕ یو بہٕ وٕنہِ کیٛاہ ٲوِل تہٕ اوٚس چھُس کمزور۔ وَنہٕ یو بہٕ وٕنہِ کیٛاہ ٲوِل تہٕ اوٚس چھُس، نظرا مےٚ کرتم نظرے بہٕ بوٚچھ چھُس۔ پوشا سفید چھُس، پوشا سفید چھُس، رنگیٖن ژٕ کرتم۔ پوشا سفید چھُس، رنگیٖن ژٕ کرتم، نظرے ژٕ پننے کرما یہِ کرتم۔ بس چھُس بہٕ ژیٚے پتہٕ، بس چھُس بہٕ ژٕے یوت مےٚ بوزکھ۔ مٲلِک تہِ ژٕے مےٚ، بس ژٕے مےٚ سوزکھ۔ گُناہ نہٕ کم چھِم، گُناہ نہٕ کم چھِم، یہِ بوز سمندر۔ سمندر ایک ہے گناہوں کا۔ گُناہ نہٕ کم چھِم، یہِ بوز سمندر، قلمہ ژٕ پھِرتم چھُکھ ژٕے قلندر۔ لژھِ بٕے پیوٚمُت چھُس، گرا ہوں کہِ، لژھِ بٕے پیوٚمُت چھُس، نظرو ژٕ تُلتم۔ لژھِ بٕے پیوٚمُت چھُس، نظرو ژٕ تُلتم، پیوٚمُت ؤسِتھ چھُس، تھوٚد مے ژٕ تُلتم۔ متہٕ لاگ مےٚ بیٚیہِ زان، متہٕ لاگ مےٚ بیٚیہِ زان، بس چٲنۍ چھےٚ مے زان۔ روزکھ ژٕ ہر ساتہٕ، چٲنی حظ چھےٚ تھٔز شان۔ بوٗزمُت مےٚ اوسُم ویسے، بوٗزمُت مےٚ اوسُم اکھ تہٕ اکھ گوٚو 11۔ بوٗزمُت مےٚ اوسُم اکھ تہٕ اکھ گوٚو 11، شرمنٛد مگر چھُم لوٚب ییٚتہِ نہٕ مے زانٛہہ۔ ٲخٕر ہا ژٕے چھُکھ، ہر ساتہٕ مے چھُکھ۔ ٲخٕر ہا ژٕے چھُکھ، ہر ساتہٕ مے چھُکھ۔ وَنیو بہٕ یارو، ہر ساتہٕ ہمیشہِ چھُکھ۔ ژٕے یوت مےٚ بوزکھ، ژٕے یوت مےٚ پوشکھ، ہر ساتہٕ ہا یارو، بس ژٕے مےٚ روزکھ۔ چٲنی حظ چھےٚ تھٔز شان، ژٕے یوت مہربان، آصف وَنان چھی وَندیو پَنُن پان۔ دوسری پوئم، وہ بھی کشمیری میں، زیادہ کشمیری میں ہی لکھتا ہوں، تو وقت پہ کچھ ہے کشمیری میں۔ وقتا سُہ اکھ اوس، وقتا سُہ اکھ اوس، وقتُے مےٚ یار اوس۔ بادشاہ بہٕ اوسُس تہٕ مٲلِک مےٚ سُے اوس۔ وقتس ہا پٮ۪ٹھ میون راج یوت چلان اوس۔ وقتس ہا پٮ۪ٹھ میون راج یوت چلان اوس۔ وقتی وزیٖر تہٕ وقتی غلام اوس۔ ہا وقتہٕ ژٕے وَن فِکرے مےٚ کُس اوس، مطلب، مےٚ اوس نہٕ کھسان فِکرِ کٕہٕنۍ۔ ہا وقتہٕ ژٕے وَن فِکرے مےٚ کُس اوس۔ وقتا ژٕ وقتُک بس چھُکھ گواہ بوز۔ وقتا عجیٖب چھُکھ، پلٹ کھا جاتا ہے یہ۔ وقتا عجیٖب چھُکھ، ہیوٗ نَے ژٕ روزوُن، کُنہِ ساتہٕ ژٕ اوسمُت تہٕ کُنہِ ساتہٕ ژٕ بوزوُن۔ بادشاہ بہٕ اوسُس، وقتا گواہ چھُکھ۔ بادشاہ بہٕ اوسُس، وقتا گواہ چھُکھ، لژھِ ہا بہٕ پوٚوتھس، وقتا خراب چھُکھ۔ وقتا ژےٚ وقتُک رۄخ رویہِ ہا مےٚ ہووتھم، پوٚوتھس پتھر تَے ہوشا مےٚ بووتھم۔ وقتا ژٕ یی بوز، چھُکھ نَے ژٕ پوشوُن، بس چٲنۍ چھِ سٲری، ژٕے چھُکھ نہٕ کٲنٛسہِ ہُنٛد۔ ییٚمۍ سُنٛد ژٕ روزکھ، روٗزی مہربان۔ ییٚمۍ سُنٛد ژٕ روزکھ، روٗزی مہربان، بوزن ژےٚ وقتس أنیا سُہ ایٖمان۔ نتہٕ کیٛاہ فِکر تس، ییٚمۍ دیُت وقت تس پانٛژھ ٹایم کی نماز۔ نتہٕ کیٛاہ فِکر تس، ییٚمۍ دیُت وقت تس، وقتی ونان تس، تھاو بس رۄبس پژھ۔ ییٚمۍ زن وۄنۍ توٚت کھیوٚو، نَے گوٚو ٹسٕے مس۔ ییٚمۍ زن وۄنۍ توٚت کھیوٚو، نَے گوٚو ٹسٕے مس۔ وقتس ودان سُے ہیٚکہِ دِتھ، ہیٚکہِ دِتھ ہِچکہِ۔ وقتس ودان سُے ہیٚکہِ دِتھ رۄبابس۔ کتہِ کور بہٕ اوسُس عقلا پٮ۪وان تس۔ کتہِ کور بہٕ اوسُس عقلا پٮ۪وان تس۔ مُژران چھُ أچھ یوٚد، خاک یوت لبان بس۔ پشتان سٮ۪ٹھاہ تَے، پشتان سٮ۪ٹھاہ تَے، وقتا اسان تس۔ ناد چھی دِوان تَے، بوزان نہٕ کانٛہہ تس۔ سُدرُن سُہ یژھِ ہا، وقتا چھُ کتہِ تس، بوز بس ژٕ وقتُک آلو چھی بس۔